کِہیٖنۍ۔ ببر شیرس، تٔمِس ژوٗرس چھُس بہٕ ونان، تٔمِس ٹھگس کۄلہٕ، ییٚمۍ 8-8 لچھ رۄپیہِ چھِ کھیٚمٕتۍ۔ اوترٕ کٔرٕس پتہٕ ہُمۍ سٹوری تہِ، پتہٕ گوٚو ودُن، تتہِ لٔجِن رینٛٹ کۄلہٕ، ببر شیر کۄلہٕ ژوٗرٕ۔ ژٕ چھُکھ ژوٗر کۄلہٕ، ژوٗرٕ کۄلہٕ۔ ببر شیر چھُس پانس ونان، ژٕ کۄس شیر چھُکھ؟ ژٕ کُس شیر کُس چھُکھ؟ کۄلہٕ ژےٚ چھے گب گٔمٕژ کۄلہٕ، ببر شیر ہوں میں، ببر شیر چھُس۔ انجینئر رشیدس صٲبس چھُ آز تُہۍ سٲری نیران، انجینئر صاحب ہم تمہارے ساتھ ہیں۔ 5 ؤری گٔے انجینئر رشیدس بنٛد، تمہِ وِزِ کتہِ ٲسوٕ تُہۍ؟ کوئی کسی کے ساتھ نہیں ہے۔ ییٚتہِ چھِ صرف خۄداے سۭتۍ، بیٚیہِ چھِ صرف اللہ تعالیٰ سۭتۍ، بیٚیہِ چھِ آسان پتہٕ لاسٹس پنٕنۍ فیملی۔ یُس یُس سینٹرل جیلس منٛز وٕنکیٚنس چھُ بنٛد، تلہ تُہۍ کتہِ چھِو تِمن؟ تلہ مےٚ ہٲیِو، تُہۍ ہے گُڈ جاب چھِو کران۔ وٕنکیٚنس چھُو نا تُہۍ جبران ڈار صٲب بنٛد، تُہۍ ہے تٔمِس راتھ تام ٲسِو کران ہم تمہارے ساتھ ہیں۔ تلہ أژِوُس وٕنکیٚس تھانس منٛز کانٛہہ نفر تٔمِس بچاونہِ، کوئی نہیں کسی کے ساتھ ہے۔ ییٚتہِ چھُ صرف اللہ تعالیٰ وٲحد، بیٚیہِ چھُنہٕ کٕہٕنۍ کٲنٛسہِ سۭتۍ کینٛہہ۔ وۄنۍ دِیِو نا مودی اوٚڑ کوینٹل توٚمُل فری، گاٹھن پٮ۪ٹھ لگِوٕ رش۔ صرف بات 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 کرنے سے کچھ نہیں ہوتا ہے۔ بیٚیہِ چھُس تٔمِس ببر شیرس ونان بہٕ، ناظریٖنو محترم، بیٛاکھ گوٚو مےٚ ناظریٖنو محترم، بہٕ چھُس نہٕ مانان ناظریٖنو محترم کینٛہہ۔ بوٗزِو، مےٚ چھُ جذبہٕ سُے، میٲنِس جذبس مہٕ چھیڑِو کینٛہہ۔ مےٚ کوٚرمو پالِٹِکس جویِن، بہٕ چھُسو ونان تۄہہِ کوٚروُس بہٕ مجبوٗر، تۄہہِ ہِویو شخصو کوٚروُس بہٕ مجبوٗر پالِٹِکس کرنہٕ خٲطرٕ۔ آ، بہٕ کرٕ پالِٹِکس، ڈٔٹِتھ پالِٹِکس کرنہٕ کینٛہہ، پننہِ عوام خٲطرٕ کرٕ بہٕ پالِٹِشن تہِ اگر بنہٕ۔ آ، میون یُس میٖڈیا چھُ، یہِ ترٛاوٕ نہٕ بہٕ کینٛہہ۔ بہٕ چھُس اوترٕ پٮ۪ٹھ تھوڑا ٹراماہس منٛز۔ مےٚ دوٚپ تۄہہِ بیٚیہِ اَکہِ لَٹہِ، ییٚلہِ بہٕ سینٹرل جیلس منٛز 12 دۄہن اوسُس، میٲنۍ بچن کیٛاہ چھُ کوٚرمُت، مےٚ چھِ زٕ بچہِ، تِمو کیٛاہ کوٚر، یہِ چھُس بہٕ زانان۔ باقٕے کمنٹ سیکشن لیکھنہٕ سۭتۍ گژھِ نہٕ مےٚ کِہیٖنۍ۔ مجھے کوئی فرق نہیں پڑتا، انفالو کرنا ہے کرو، کٔرِو انفالو، نیٖرِو، مےٚ گژھِ نہٕ کِہیٖنۍ۔ مےٚ ییٚمِس فالو آسہِ کرُن، سُہ کرِ مےٚ فالو، ییٚمِس مےٚ میون محبت چھُ، سُہ کرِ مےٚ محبت۔ بس، اگر مےٚ سۭتۍ چھُ جُڑُن وۄنۍ کٲنٛسہِ، وۄنۍ چھُ یتھ جدوجہدس منٛز چھُنہ یژھان جُڑُن کانٛہہ، یتھ یُس وٕنکیٚنس ییٚتہِ کرپشن چھُ، یُس ییٚتہِ سٲنۍ پرٛٲنۍ آمٕتۍ چھِ ییٚتہِ یِم سیاست دان، اگر تتھ خلاف چھُ لڑُن، جُڑِو اسہِ سۭتۍ۔ امہِ خٲطرٕ چھُ صرف اپنی پارٹی، بیٚیہِ چھُنہٕ کٕہٕنۍ پارٹی ییٚتہِ۔ گژھٕ بہٕ خۄش اگر انجینئر رشید صٲب ژون زینہِ، مےٚ پھۄلہِ دِل پنُن۔ مگر بہٕ چھُس اکھ کتھ ونان، آز پیوٚو اَسہِ یہِ انجینئر رشید صٲب یاد، 5 ؤرین کون پیوٚو مےٚ یہِ انجینئر رشید صٲب یاد؟ جذباتن ہٕنٛز چھِ آنچار، یہِ زانہِ سُہ انجینئر رشید صٲبُن بچہِ وٕنکیٚنس، ییٚمِس 5 ؤری گٔے مٲلِس جیلس منٛز۔ کون کس کیا ساتھ ہوتا ہے پھر؟ ییٖتیٛاہ چھِ بنٛد وٕنکیٚنس ییٚتہِ، تَمہِ وِزِ کُس چھُ کٲنٛسہِ یِوان؟ کٕہٕنۍ چھُنہٕ کٲنٛسہِ پتہٕ آسان ییٚتہِ۔ ییٚتہِ چھِ صرف لالچی دُنیا اور کچھ نہیں ہے۔ ہم تمہارے کمنٹ سیکشن میں لکھنے سے نہیں ہوتا ہم تمہارے ساتھ ہیں۔ اگر تۄہہِ چھُنا ہاوُن جذبات، کٲم چھُنا کرٕنۍ، 7 ؤرین کٔر نا مےٚ تۄہہِ خٲطرٕ کٲم۔ یہ ہے، یہِ چھُ پتہٕ، یہِ چھُ صلاح مِلان۔ میں نے پالیٹکس چوری نہیں کی، مےٚ کٔر نہٕ ژوٗر کینٛہہ، تھپہٕ دِژم نہٕ کینٛہہ، ایکسٹارشن کوٚرُم نہٕ کینٛہہ۔ ہاں، مےٚ کٔر پالیٹِشن، بیٚیہِ چھُس بہٕ دۄہراوان، مےٚ کٔر پالیٹکس، کرٕ بہٕ انشاءاللہ الرحمن اصل پالیٹکس کرٕ بہٕ، اصلِس نفرس سۭتۍ جُڑیوس بہٕ۔ مےٚ چھُ باسان وٲحد، مےٚ باسیو نہٕ کٕہٕنۍ تہِ ایٖماندار ییٚتہِ پالیٹکسس منٛز، ییٚتہِ کِس سٲنِس کشمیٖرس منٛز، سُہ چھُ وٲحد الطاف بخاری صٲب۔ یہِ ویٖڈیو بوٗزِو گۄڈٕ وارٕ، کمنٹ لیکھزیو پتہٕ۔ یہِ چھُ امپورٹنٹ ویٖڈیو پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ، یِم ناظریٖن مےٚ سپورٹ ٲسۍ کران۔ یہِ چھُ تٔتھۍ کشمیٖر کِس قومس خٲطرٕ آز میون یہِ ویٖڈیو، یِم مےٚ لیکھان چھِ، ژےٚ کیٛازِ کٔرٕتھ پالیٹکس جویِن؟ ژٕ ہسا چھُکھ BJP یُک ٹوٹو، ژٕ ہسا چھُکھ فلٲنۍ، ژٕ ہسا چھُکھ یِتھ کٔنٮ۪تھ۔ آز ونو بہٕ تۄہہِ مےٚ کیٛازِ کٔر پالیٹکس جویِن۔ وین سٹوری، یۄس مےٚ عوام خٲطرٕ کٔر۔ 12 دۄہن اوسُس بہٕ سینٹرل جیلس منٛز۔ تمہِ وِزِ چھا پتہ کُس اوس مےٚ تتٮ۪تھ سۭتۍ؟ پنٕنۍ فیملی۔ یِم گُڈ جاب، گُڈ جاب چھُنہ لیکھان، گُڈ جاب وٲلۍ کتہِ ٲسۍ تمہِ وِزِ؟ یُس انسانس دُکھ چھُنہ آسان، تمہِ وِزِ چھِ پنٕنۍ فیملی آسان سۭتۍ۔ یہِ چھُس بہٕ زانان، بہٕ کتھ مرحلس منٛز چھُس وٕنکیٚنس۔ وٕنکیٚنس چھُو تۄہہِ جبران ڈار، جبران ڈار صٲب، ییٚمِس سٲری چھُ گُڈ جاب لیکھان۔ گُڈ جاب چھُ سارنٕے تگان کمنٹ سیکشنس منٛز لیکھُن۔ Good job, well done boy، مےٚ کٔر قومہٕ خٲطرٕ کٲم، بہٕ درٛاس قومہٕ خٲطرٕ، کرپشن کٔرٕم نہٕ کینٛہہ، تھپہٕ دِژم نہٕ کینٛہہ، ایکسٹارشن کٔرٕم نہٕ کینٛہہ، ژوٗر کٔرٕم نہٕ کینٛہہ۔ اگر پالیٹکس تہِ کرٕ نا، سُہ کرٕ انشاءاللہ الرحمن اصل پالیٹکس۔ باقٕے یِم تہِ ناظریٖن چھِنا، مےٚ چھُنہٕ کٲنٛسہِ سۭتۍ، کوئی غلط کمنٹ لیکھِ، مےٚ چھُنہٕ کٲنٛسہِ سۭتۍ کینٛہہ۔ میون دِل، میون نیت، میون ہمیشہِ روزِ کشمیر کِس قومس خٲطرٕ۔ آز مےٚ کٔر پالیٹکس جویِن، مےٚ چھُنہٕ کٕہٕنۍ تہِ اتھ منٛز ڈِناے کران، مگر کیٛازِ کٔرٕم؟ یہِ کٔر مےٚ، یہِ کرنووُس بہٕ تۄہہِ، یہِ کرنووُس بہٕ کینٛہہ شخصو یہِ پالیٹکس جویِن۔ تۄہہِ چھا پتہ کیٛازِ کرنووُم؟ 12 دۄہن سینٹرل جیلس منٛز۔ گُڈ جاب میرے بھائی۔ وین سٹوری کٔمۍ سٕنٛدِ خٲطرٕ کٔر مےٚ؟ جو when story میں نے کی، تمہِ سۭتۍ آو عوامس فٲیدٕ۔ وہ عوام۔